اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله صلى الله تعالى عليه وعلى آله وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون. وقال رسول الله صلى الله تعالى عليه وسلم: كل بني آدم خطاء وخير الخطائين التوابون. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. ایلس اسلامی نقطۂ نظر اعتبار انسانی زندگی کو نظر شتراون تلشی معلوم سبدن کی تمام زندگی چھ انسان سنس بس خدا سن عبادت خاطر. وما خلقت الجن والانس الا ليعبدون، مش انسان تو جنات محض پنہ عبادت خاطر پود کرمت. بہرحال تل اکوئی مقصد یون ات سو خدا سن عبادت تو خدا سن بندگی. تو یم کائنات اللہ پاکن بنومت یہ تمام کائنات سانی زندگی ہند مدد خاطر، یعنی اس گھس دنیا من روزن آسان تو سہل. امہ موجب اللہ پاکن تمام کائنات بنومت کس انسان عظیم الشان مقصد ہے دنیا من سوز، تو امس بنے نم مددگار باقی مخلوقات یہ دنیا من. یہ حدیث پاک اس میں مضمون الدنیا خلقت لکم وانتم خلقتم للآخرہ، کہ مے چھو تہ آخرت موجب پود کرمت اور تمام دنیا کرمت تہند باپ پودہ. یہ زون یہ آفتاب سخر لکم ما فی السماوات و ما فی الارض، اللہ پاک فرما یہ تہ زمین و آسمانس من تمام مے تہ مسخر کرمت. مسخر مطلب گو تہند تابع مے بنومت. تو واقعی یہ انسان سے تابع، انسان ات کن ام نش نفع تلن، آفتابس نش نفع تلن، زون نفع تلن، تارکن نفع تلن، آسمانس نفع تلن. بہرحال یم تہ چیز یت کائناتس من یمن تمام چیزن انسان نفع تلن، وجوہات کیا اللہ پاکن سانہ نفع خاطر بنے مت متاع لکم ولی ان عامکم، یہ تہند نفع خاطر اور بیت تہند یم جانور چوپائے تہند نفع خاطر. بہرحال تم تیس بیس استعمال کرنے، یعنی اس تہ کائنات یہ اللہ پاکن سانہ نفع خاطر بنومت. البتہ اس فرمو کہ تہ خالص عبادت خاطر بنے مت اور میانہ بندگی خاطر بنے مت. انسان یل مقصد ہے دنیا من آو، حدیث پاکس من فرمو حضرت رسول پاک صلی اللہ علیہ وسلم، اللہ پاکن لگا امس کی پرد پت غفلت کی پرد، یل امس غفلت کی غفلت کی پرد آئے لگاؤن، وہ امس بہرحال دنیا کی ٹھاٹ باٹ دلس باون اور امس یہ دنیاوی نظام ٹھیک باسن. ٹھیک مطلب گو یہ سر مگن گسن اور آخرت چھ مشراونی. تحبون العاجل وتذرون الاخرہ، میانو بندو تہ چھو یس نق تہ چیز مل ہو سہ چھو تہ محفوظ پسند، ات چھو تہ فوراً ات کن دون. موزور چھ دون موزور کن، ملازم چھ دون ملازمتس کن، دکاندار چھ دکانداری کن. وجوہات کیا چھ تحبون العاجل، تہندس مزاجس من جلدی. تو یاو ان الانسان عجول، انسان چھ عجول مطلب گو جلد باز، یہ چھ جلدی یسن ہر کن معاملس من جلدی یسن. یہ دون انعام تہ مے گوس مے جلدی ملن، سزا تہ گوس کانسہ جلدی ملن، یم تہ بہرحال کامہ گژھن یم گژھن فٹو فٹ گژھن. البتہ اللہ پاک نے یہ چیز پسند کرن کی. حدیث پاکس من فرمو رسول پاک صلی اللہ علیہ وسلم، الانات من اللہ ول
اُجلتُ مِنَ الشیطان، اَنانت اَنات مطلب گوٚو دھیٖری، آیستگی چھِ خۄداے سٕنٛدِ طرفہٕ آسان، یعنی اِنسان یۄس تہِ کٲم کَرِ یہِ گژھِ آیستگی سان سُہ کَرُن، اَتھ منٛز چھُ خٲر آسان، وَلہٕ اُجلتُ مِنَ الشیطان، جلدی چھُ شیطان سٕنٛز کٲم حظ، جلد باز چھُ شیطان آسان، اِنسان گوٚژھ نہٕ جلد باز آسُن کینٛہہ کہِ فَٹوفَٹ گوٚژھ گژھُن، بہرحال اِنسان اللہ پاک فرماوان کہِ یہِ چھُ یُس جلدی أمِس میلہِ ہا نقٕد میلہِ ہس تَتھ چھُ یہِ پَسنٛد محبوٗب محبوٗب تھاوُن، یہِ دَپان جلدی جلدی گژھِ ہا میلُن مےٚ، اِسلیے چھِ بہرحال یُس دُنیا یُس چھُ سون یہِ چھُ اَسہِ جلدی نقٕد میلان، اِسلیے چھُ اِنسانَن پَسنٛد آمُت یہِ دُنیا، یہِ چھُ دَپان یہِ چھُ جلدی میلان، فوراً میلہِ ییٚمیُک انعام میلہِ فوراً، اِسلیے چھُ أمِس آخرت مٔشِد گژھان، اور بہرحال لگاونہٕ تہِ آیہِ پَردٕ اَمی اعتبار، اگر سٲنۍ یِم پَردٕ تھوٚد یِہَن تُلنہٕ، یِم آخرت اعتبار اَسہِ لگاونہٕ چھِ آمٕتۍ، یعنی سٲنِس دِلَس پٮ۪ٹھ چھِ آمٕتۍ تھوڑا پَردٕ لگاونہٕ، غفلتٕکۍ پَردٕ، اِنسان گوٚو تھوڑا بہت غٲفِل آخرت نِش، اگر أمِس یِم پَردٕ آیہِ نہٕ لگاونہٕ کینٛہہ، رِوایتَن منٛز فرمو رسول پاک صلی اللہ علیہ وسلمو فرمو اگر یِم غفلتٕکۍ پَردٕ أمِس تھوٚد وۄتھن یہِ تمام کاینات گژھِ تیٚلہِ وٲران، وٲران کیٛازِ گژھِ، ہر أکِس اِنسانَس ییٚلہِ غفلت گژھِ دوٗر سُہ سونٛچہِ کہِ یہِ زندگی ہٕنٛز یہِ ٹھاٹھ باٹھ بہٕ کَران چھُس، یُس زندگی گُزاران چھُس یہِ کَمہِ اعتبار چھُس بہٕ گُزاران، مےٚ چھِ ییٚتہِ 50 ؤرۍیَن 60 ؤرۍیَن یا 30 ؤرۍیَن روزُن، وۄنۍ کَتھ چھِ مےٚ ییٖژاہ پریشٲنی جیلٕنۍ، مےٚ چھِ زندگی گُزارٕنۍ، مےٚ چھِ دۄہ گُزارُن، دۄہ خٲطرٕ چھِ مےٚ صُبحُک تہٕ شامُک بَتہٕ ضوٚرَتھ، اِسلیے کَرٕ بہٕ تِژٕے ہَن کٲم ییٚتہِ ہَن بہٕ صُبحَن تہٕ شامُک بَتہٕ ہٮ۪کہٕ کھٮ۪تھ، باقٕے سورُے وقت کَرٕ بہٕ عبادتَس منٛز صرف، اِسلیے فرمووُکھ یہِ تمام اِنسٲنیت ژَلہِ ہا جنٛگل اور بازر تہِ یہِ سٲرٕے بٔستی گژھِ ہا وٲران، وجوٗہات یِم دَپن کَرو تہٕ کَرو کَتھ کیُتھ، بیٚیہِ بٕتھِ ییٚلہِ نہٕ مقصدٕے چھُ اَسہِ کانٛہہ، بُتھ چھُ موت، بُتھ چھُ قبر، بُتھ چھُ پُل صِراط، بُتھ چھُ آخرت، اِسلیے چھُ سورُے اَسہِ اَمہِ تیٲری ہِنٛدِ خٲطرٕ کَرُن، اِسلیے لَگن سٲری أتھۍ تیٲری منٛز اور دُنیا گژھِ یِمَن مٔشتٕے، بہرحال آیہِ غفلتٕکۍ پَردٕ لگاونہٕ، یِم غفلتٕکۍ پَردٕ کَر یِن تھوٚد تُلنہٕ، یِم غفلتٕکۍ پَردٕ یِن تھوٚد تُلنہٕ ییٚمہِ ساتہٕ اِنسان مَرِ، اوٚتانۍ اوس یہِ بہرحال تِم چیٖز وٕچھان یۄس نہٕ حقیٖقت ٲس کینٛہہ، یُس سُہ بہرحال خواب اوس یۄس نہٕ کٕہٕنۍ حقیٖقت ٲس، یعنی یُس دُنیا خدا گژھِ اَتھ چھُنہٕ کانٛہہ حقیٖقتٕے، کُلوٗ منا علیہ فان، یَتھ دُنیاہَس گژھِ ہر کانٛہہ چیٖز مۄکلہِ، بہرحال ییٚمہِ ساتہٕ اِنسان مَرِ اَمہِ ساتہٕ یی أمِس یہِ پَردٕ تھوٚد تُلنہٕ، کَمہِ اعتبار یِیَس تھوٚد تُلنہٕ، صاف یی أمِس بٕتھِ اَتھِ کہِ بٕتھِ مَنٲزِل، ییٚتہِ چھُ عالمی قبر چھُ وٕنکیٚس غٲبَس منٛز، اَتہِ چھا عذاب چھا راحت چھِ، یہِ چھَنہٕ پَے اِنسانَس کینٛہہ، أسۍ مۄردٕ ترٛوو قبرِ منٛز، أمِس سۭتۍ کیٛاہ حالات آیہِ پیش، یہِ چھَنہٕ اِنسانَس پَے کینٛہہ، أمِس اَتہِ بِچٲرِس راحت چھا کِنہٕ تکلیٖف چھُ، یہِ جنتی چھا یا جہنمی چھا، یہِ چھَنہٕ پَے اِنسانَس کینٛہہ، البتہ ییٚمہِ ساتہٕ اِنسان پانہٕ مَران چھُ تَمہِ ساتہٕ چھِ أمِس پَنٕنۍ حالات مُنکشِف گژھان، بیٚیہِ سٕنٛدۍ گژھن نہٕ کینٛہہ، پَنٕنۍ گژھن اَمہِ ساتہٕ مُنکشِف، اُترٲیِو تُہۍ یعنی دُنیاہَس منٛز وَنہٕ بہٕ، یعنی وٕنہِ چھُ ییٚتی آسان، أمِس چھُ مُنکشِف گژھان حالات اَمہِ برونٛٹھٕے، تہٕ اَوَے چھُ قرآنہِ پاکَس منٛز یُس نافرمان آسہِ سُہ دِی مَرنہٕ وِزِ کرٛٮ۪کھ، مَرنہٕ وِزِ کرٛٮ۪کھ کیٛاہ دِی سُہ، سُہ دَپہِ رۄبِّ ارجعوٗن، یا اللہ مےٚ سوز ژٕ واپَس، لعلی اعملُ صالحًا فیما ترکتُ، کہِ بہٕ کَرٕ ہا وۄنۍ نیک عمل، مےٚ سوز تہٕ دُنیاہَس منٛز واپَس، یعنی مہلت دِ مےٚ تھوڑا بہت، فوراً مہٕ کَرٕ یا اللہ میون روح کینٛہہ، تھوڑا بہت مہلت دِ مےٚ، لعلی اعملُ صالحًا، تاکہِ بہٕ کَرٕ ہا نیک عمل، فیما ترکتُ، تِم عمل یِم مےٚ چھوٗٹیمٕتۍ چھِ، یعنی یِم مےٚ کَرٕنۍ ٲسۍ تِم کٔر نہٕ مےٚ، نٮ۪ماز ٲس پَرُن، پَردٕ اوس کَرُن، زکات ٲس ادا کَرٕنۍ، باقٕے یِم چیٖز روزٕ آسہٕ تھاونہِ، تِم کَرِ نہٕ مےٚ کینٛہہ، فیما ترکتہٕ، تِم چھِ مےٚ دُنیاہَس منٛز چھُٹیمٕتۍ، وۄنۍ دِ مےٚ تھوڑا بہت مہلت، وۄنۍ کَرَکھ بہٕ تِم عمل، اللہ پاک فرمان فإنها كلمة هو قائلها، یہِ اوس کرٛٮ۪کھ دِوان وولا، یِم کرٛٮ۪کھ دِژ، وۄنۍ فرشتہٕ تُلہِہُن تہٕ لَگٲیہُن برزخَس منٛز، یعنی روح نِیوُس کٔڑِتھ تہٕ أمۍ سُنٛد روح واتنٲیِو، وۄنۍ یِم وَرٲیِم برزخُن، اَمہِ پَتہٕ چھُے ژےٚ برزخ وٕچھُن کوٚتامَتھ اِلا یومی یہِ باسوُن قیامتٕکِس صُبحَس تامَتھ، یعنی قیامتہٕ کِس صُبحَس تانۍ چھُ یہِ قبرِ منٛز ژےٚ روزُن، بہرحال یُتھُے اِنسان مَرِ اَمہِ ساتہٕ چھِ أمِس حالات مُنکشِف گژھان، اَوَے چھُ یہِ بہرحال یِم چیٖز وَنان، چاہے یہِ مُسلمان ٲسۍتَن یا کٲفِر ٲسِن، دۄشوٕنی چھِ پَنٕنۍ حالات برونٛٹھ کُن یِوان، قرآنہِ پاکَس منٛز چھُ ییٚمہِ ساتہٕ حضرت موسیٰ علیہ نبیٖن علیہ الصلوٰۃ والسلام بنی اسرایل مِصرٕ منٛز نٮ۪بر کٔڑۍ، بہرحال ژٔلۍ تِم اَتہِ راتَس رات ژٔلۍ، فِرعونَس لٔج اطلاع کہِ یِم بنی اسرایل چھِ ییٚتہِ ژٔلمٕتۍ، یِم سٲنۍ غلام یِم اَسہِ خدمت ٲسۍ کَران أمۍ ژٔلۍ ییٚتہِ، اِسلیے کوٚر تٔمۍ فوج تیار تہٕ پانہٕ تہِ گوٚو فوراً تیار، دوٚپُکھ جلدی کٔرِو بنی اسرایلَس پیشہ، تِم چھِ واپَس اَنٕنۍ رٔٹِتھ، تِم گٔژھ نہٕ ییٚمہِ مِصرٕ منٛز نٮ۪بر نیرٕنۍ کینٛہہ، بہرحال دَیو فِرعون یِمَن پٔتۍ کِنۍ بیٚیہِ فِرعون سُنٛد لَشکَر، کۭتیاہ ٲسۍ یِم أمِس 1,60,00,000 نَفر ٲسۍ یِم پَتہٕ یِمَن دَیے، بنی اسرایل چھِ ژَلان، یِتھُے بنی اسرایل ژوٚل یِم وٲتۍ سَمنٛدر کِس بٔٹھِس پٮ۪ٹھ، پَتہٕ چھُ فِرعون سُنٛد فوج اور بٕتھِ چھُ سَمنٛدر، یِمَن باسیٚو کہِ یا چھُ مَرُن، یورٕ تہِ چھُ موت تہٕ ہورٕ تہِ چھُ موت، یِمو دوٚپ موسیٰ موسیٰ أسۍ کیٛاہ کَرو، تِمو دوٚپُکھ کِہیٖنۍ چھُنہٕ، کَلا اِن معیہ ربی سیاح دیٖن، تُہۍ مہٕ کھوٗژِو کینٛہہ، سون پَروَردِگار چھُ اَسہِ سۭتۍ، سیاح دیٖن،
یقیٖنَن ہایہِ سُہ اَسہِ کانٛہہ نَتہٕ کانٛہہ وَتھ، سانہِ خٲطرٕ کھُلایہِ سُہ اَسہِ وَتھ، أسۍ چھِ تِہنٛدی رہنُمٲیی منٛز پَکان، اِسلیے کھولہِ سُہ اَتھ کانٛہہ وَتھ. بہرحال آو حُکُم حضرت موسیٰ علیہ نبیٖن علیہ صلات وسلامَس، اے موسیٰ ژٕ لگاو عصا، کَتھ لگاو عصا؟ سَمنٛدَرَس. بہرحال اللہ پاک فرماوان کہِ اَتھ گٔے بہہ وَتہٕ، بہہ قبیٖلَس بَنے اِسرایٖلَس، اَتھ بَنے بہہ وَتہٕ. بہرحال تٔلۍ حضرت موسیٰ علیہ نبیٖن علیہ صلات وسلام بیٚیہِ أمۍ سٕنٛدۍ مانَن وٲلۍ اَپور، یُتھُے اَپور تور فِرعون تہِ ووٚتھ اَتھ سَمنٛدرَس منٛز، أمۍ ووٚن یِمَن پنٛنٮ۪ن فوجَن دوٚپمَکھ یہِ سَمنٛدر کھوٗژ میٛٲنۍ صحبتَس، أمِس گٔے حٲبت تٲری، اِسلیے کوٚر أمۍ وَتھ پانَے، اِسلیے لَگٲیِو سۄ چھَلانٛگ تُہۍ سَمنٛدرَس منٛز، یعنی وَتَن منٛز. یُتھُے سَمنٛدرَس ووت فِرعون، سَمنٛدرَس ووت فوج تہِ ووت، سورُے گوٚو جمع أکسٕے جایہِ سَمنٛدرَس. اللہ پاک فرمان مےٚ دیُت آبَس حُکُم کہِ ژٕ رَلہٕ وۄنۍ، یُس یہِ رَلنہٕ آو أمۍ فِرعون دِژ اَمہِ ساتہٕ کرٛٮ۪کھ، کیٛاہ دوٚپُن آمَن تہٕ آمَن لدی بِہی بنو اِسرایٖل، میون ایٖمان تٔمِس پَروَردِگارَس پٮ۪ٹھ ییٚمِس پٮ۪ٹھ بَنے اِسرایٖلَن ایٖمان چھُنمُت، یُس رۄب چھُ حضرت موسیٰ سُنٛد تہٕ حضرت ہارون علیہ صلات وسلام سُنٛد. اللہ پاکَن فرمُس آل آن، کیٛاہ وۄنۍ چھُکھا ژٕ مانان، یعنی وۄنۍ پوٚرتھَکھ کٔلمہٕ، وقت اَصٕے تہٕ قبلہٕ اَمہِ برونٛٹھ اوسُکھ نافرمان، وَکُن تہٕ مِنَل مُفسِدیٖن، بیٚیہِ اوسُکھ فسٲدی، یعنی بَنے اَتھ مِصرَس منٛز مسود مَچو ژےٚ فساد اَتہِ، قتل کٔرِتھ، خوٗن ریزی کٔرِتھ، وۄنۍ پیوٚکھ ژٕ پایَس، اِسلیے وۄنۍ چھُنہٕ چون یہِ ایٖمان قبوٗل. وجہ چھُ کہِ أمۍ کیٛازِ دِژ اَمہِ ساتہٕ کرٛٮ۪کھ، اَمہِ برونٛٹھ اوس نہٕ مانان کینٛہہ، ییٚمہِ ساتہٕ کیٛازِ مونُن؟ تہٕ مُفسریٖن چھِ لیکھان اَمہِ ساتہٕ أمِس سٲری پَنٕنۍ حالات برونٛٹھ کُنَتھ، یعنی مےٚ ییٚمۍ یَپور گژھِ کیٛاہ، أمِس سۭتۍ حالات کٕم یِن پیش، چاہے مُسلمان ٲسۍتَن یا کٲفِر ٲسۍتَن، دۄشوٕنی چھِ حالات برونٛٹھ کُن یِوان کہِ اَمہِ یَپور کیٛاہ گوٚو. اللہ پاک چھُ فرماوان کہِ یِم نافرمان آسن تِم وٕچھن اَمہِ مرنہٕ پَتہٕ تِم حالات، ما کانوٗ یَتھ تصیٖبوٗن، ییٚمیُک نہٕ تِمَن وہمو گُمان اوس کِہیٖنۍ، ییٚلہِ تِم حالات وٕچھن تِم، یعنی کیٛاہ وٕچھن، بہرحال عذاب، تکلیٖف دہ چیٖز تِم وٕچھن تِم، کیٛازِ یُس نافرمان آسہِ تٔمِس چھُ ضروٗری حالاتَس سۭتۍ مُقابلہٕ کَرُن، تٔمِس چھُ تکلیٖف ضروٗری تُلٕنۍ تَتہِ، اِسلیے فرموکھ کہِ أمِس اوس نہٕ وہمو گُمانَس منٛزٕے یِم أمِس حالات قبرِ منٛز پیش یِن، یِم معاشر کِس مٲدانَس منٛز پیش یِنَس، یِم قیامتَس منٛز پیش یِنَس، تِم سٲری حالات ٲسۍ تٔمِس پاے کہِ أمِس چھُ تِمن سۭتۍ دوچار گژھُن. اِسلیے چھُ بہرحال یِم أچھ کھُلٮ۪ن اَسہِ ییٚمہِ ساتہٕ اِنسان مَرِ، تَمہِ ساتہٕ کیٛاہ دَپہِ اللہ پاک فرمان فَکَشَفنا عَن غِطاؤُک، أسۍ تُلو أمِس أچھَن ہُنٛد پَردٕ تھوٚد تھوٚد تُلو أسۍ أچھَن ہُنٛد پَردٕ، فَکَشَفنا عَن غِطاؤُک فَبَصَرُکَ یَوْمَ حَدیٖد، آز گژھِ أمۍ سُنٛد نِگاہ واریاہ وۄنۍ تیز، یعنی تیز مطلب گوٚو تہِ وٕچھ یہِ آز یہِ نہٕ آز تام اوس وٕچھان، وۄنۍ وٕچھ یہِ تِم چیٖز، آز تام اوس نہٕ أمِس تِم چیٖز اَتھِ یِوان، أمِس آیو نہٕ برزخ اَتھی، جہنم جنت یِم چیٖز ٲسۍ تٔمِس اَتھِ یِوان کینٛہہ، عذابٕکۍ فرِشتہٕ یا دوزخٕکۍ فرِشتہٕ یا راحتٕکۍ فرِشتہٕ تِم ٲسۍ تٔمِس اَتھِ یِوان کینٛہہ، تہٕ أمِس ژھُن اَسہِ تھوٚد تُلِتھ یِم، تہٕ وۄنۍ آو یہِ سورُے گوٚو أمِس پٮ۪ٹھ مُنکشِم. بہرحال یُس اِنسان دُنیاہَس منٛز آو أمِس چھُ پَتہٕ غفلت یِوان، تھوڑا بہت غفلتٕکۍ پَردٕ یِوان لگاونہٕ، وجوٗہات کیٛاہ چھُ، یہِ دُنیا تہِ گوٚژھ پَکُن تہٕ آخرت تہِ گوٚژھ، آخرت تہِ گوٚژھ پَکُن. بَل اَسہِ آو حُکُم کَرنہٕ کہِ تُہۍ چھُو پَنُن آخرت سَنوارنہِ آمٕتۍ یور، وما خلق الجن والانس الا ليعبدون، تُہُنٛد مقصد چھُ اَکوے، سۄ گٔے خۄداے سٕنٛز عبادت تہٕ خۄداے سٕنٛز بندگی، اَسہِ چھِ اَکٲے کٲم اللہ پاکَن تھٲومٕژ. بہرحال یہِ دُنیا چھُ اَمی موٗجوٗب اللہ پاک چھُ یژھنٕے پَرکھاوُن، لیبلوکُم ایُکُم احسنُ عملا، کہِ اللہ پاک فرمان کہِ بہٕ پَرکھاوہا تُہۍ منٛز کُس کَرِ نیک عمل، یعنی دُنیٲوی زندگی دِژ مےٚ اَمی موٗجوٗب، یِمو تہٕ زندگی کوٚر مےٚ اَمی موٗجوٗب پٲدٕ، لیبلوکُم ایُکُم احسنُ عملا، تاکہِ بہٕ پَرکھاو تہٕ پرٛزناو کہِ تُہۍ منٛز کُس کَرِ نیک عمل. یہِ زندگی چھِ اَمی موٗجوٗب اللہ پاکَن دِژمٕژ کہِ نیک عمل وٕچھ بہٕ کُس کَرِ، کُس گُزارِ میٛانہِ حُکمہٕ مُطابِق زندگی اور کُس گُزارِ نہٕ کینٛہہ، اَمی موٗجوٗب چھِ اللہ پاکَن یہِ زندگی اَسہِ عطا کٔرمٕژ. اَمہِ پَتہٕ چھُ یُس دُنیا چھُ یَتھ وَنان دارالعمل، دارالعملُک مطلب گوٚو کہِ یَتھ دُنیٲوی زندگی منٛز چھِ اَسہِ عمل کَرٕنۍ، چاہے کانٛہہ رُت کَرِ یا چاہے کانٛہہ بد کَرِ، بہرحال دۄشوٕنی چھِ عمل، بد چھُ بدی کَران، نیک چھُ نیکی کَران، دۄشوے گُزارٕنۍ یَتھ دُنیاہَس منٛز زندگی، بدٕ سٕنٛز زندگی تہِ مۄکلہِ، نیک سٕنٛز زندگی تہِ مۄکلہِ، ییٚمہِ منٛز نیرِ یہِ دُنیا منٛز، یِتھُے ووت أتھۍ کیٛاہ چھِ أمِس پَتہٕ دارُل جزا، پَتہٕ میلہِ أمِس جزا، یعنی اَمیُک اگر کانٛہہ نیک اوس تَمیُک انعام میلٮ۪س، اگر کانٛہہ گۄناہگار اوس تٔمِس میلہِ اَمیُک سزا. بہرحال اللہ پاک فرماوان کہِ تَتہِ بَنن زٕ طبقہٕ، کَتھ منٛز، آخرَتَس منٛز، اصحاب الیمین و اصحاب الشمال، اَکھ آسن دُشِنۍ وٲلۍ، بیٚیہِ آسن کھوڑِ وٲلۍ. دُشِنۍ وٲلۍ مطلب گوٚو یِم جنتی آسن، یِہِنٛدۍ نامے عمل، تِمن کٔرِکھ تٲریٖف، فی صدری مخلوٗد و تلحی منظوٗد و ذلِ ممدوٗد و مایہِ مسکوٗب و فاقی حتِن کثیٖرا، یعنی یِم آسن نعمتن منٛز، وفاقی حتِن کانو فیٖحا فاقی ہیٖن، یِم آسن زبردست خۄش تہٕ خۄشحال نعمتن منٛز آسن، یِمن ووٚنُکھ اصحاب الشمال ما اصحاب الشمال، یِمن ووٚنُکھ کہِ یِم آسن جہنمی، یِمن آسہِ یِم تکلیٖف آسن یِمن. بہرحال پوٚرمُکھ زٕ طبقہٕ گژھن، کٔژ طبقہٕ گژھن، اکھ بَنن نیکن ہُنٛد طبقہٕ، بیاکھ آسہِ بدن ہُنٛد طبقہٕ. یِم نیک آسن یِمن یی نامے عمال، یِہِنٛدۍ عمال گژھن وزنہِ، یِمن یی نامے عمال دٔچھنِس اَتھس منٛز دِنہٕ، اور یِم بد آسن تِمن یی نامے عمال
کھوٹِس حدس منٛز دِنہٕ. یِتھُے بہرحال معاشرُک مٲدان لگہِ حِساب و کِتاب گژھِ شروٗع، نامے عمل یِن بِکھیرنہٕ ہواہَس منٛز. ہر أکِس اِنسانَس واتہِ پَنُن نامے عمل پنٛنِس اَتھَس منٛز، البتہ ییٚمہِ اعتبار تٔمِس عمل ٲس تَمہِ اعتبار یی تٔمِس اَتھَس منٛز سُہ، کینٛژَن یی دٔچھِس اَتھَس منٛز، کینٛژَن یی کھوٚرِس اَتھَس منٛز. پَتہٕ قۄرانہِ پاک چھِ وَنان وَ اَمامَن اوت یہِ کِتابہ ہُہ بی یمیٖنی، یِمَن اِنسانَن دٔچھِس اَتھَس منٛز نامے عمل ووت، یِمَن دٔچھِس اَتھَس منٛز نامے عمل یی دِنہٕ، تِم کیٛاہ دَپن؟ تِم دَپن ہا او مُکرو کِتابیہ، اے دُنہیٖکیو لوٗکو تُہۍ وٕچھو میون نامے عمل، اِنی زَنَن تہٕ اَننی مُلاقن حِسابیہ، اس لیے کہِ مےٚ اوس گُمان، یعنی مےٚ آو دٔچھِس اَتھَس منٛز اَمہِ موٗجوٗب نامے عمل دِنہٕ، بہٕ گوس پاس تہٕ بہٕ گوس. حدیٖث پاکَس منٛز چھُ ییٚمہِ ساتہٕ اِنسانَس دٔچھِس اَتھَس منٛز نامے عمل یی دِنہٕ یا میزانہِ عدلہٕ لَگہِ، ترازوٗ لَگہِ، عمال یِن تولنہٕ، ییٚمِس اِنسانَس نیکِیَن ہُنٛد پَلڈٕ باری گژھِ گوس، اَتٮ۪ن آسہِ أمِس فرشتہٕ کھڑا. رِوایتَن منٛز چھُ آمُت حضرت جبرائیل امیٖن علیٰ نبیٖن علیہ صلاتُ وسلام آسن میٖزانَس پٮ۪ٹھ کھڑا اَتٮ۪ن، یعنی تِمٕے آسن گویا کہِ تولان تَتھ نامال. اور أمِس شخصَس لَڑِ ییٚمہِ سٕنٛز نامے عمال تولنہٕ آسن یِوان، تٔمِس آسہِ فرشتہٕ اَکھ لَڑِ اَتٮ۪ن، سُے آسہِ أمِس اَنان، آسٮ۪س أتھی لَڑِ تھٲیِتھ، اَپٲرۍ آسہِ أمۍ سُنٛد نامے عمال تولنہٕ یِوان. بہرحال ییٚمِس اِنسانَس وَ اَمامَن خفت موازیٖن، وَ اَمامَن، ییٚمِس اِنسانَس وَ اَمامَن سقوٗلت، ییٚمِس باری گژھِ، وَ اُلاے قحم الفاظوٗن، اللہ پاک فرمان یِہوے اِنسان گوٚو کامیاب ییٚمِس باری گژھِ نامے عمل. وَ اَمامَن خفت موازیٖن ہوٗ، ییٚمِس اِنسانَس حلقہٕ گوٚو، فَ اُلاے قحم الخاسِروٗن، یہِ اِنسان چھُ خسارَس منٛز. بہرحال ییٚمہِ سُنٛد پَلڈٕ باری گژھِ، وَزنی گژھِ نیکٮ۪ن ہُنٛد عمالَن ہُنٛد پارے، مےٚ آسن نیکی دُنیاہَس منٛز زیادٕ کَرِمٕژ. حدیٖثَس منٛز چھُ فرشتہٕ اَکھ دی کرٛٮ۪کھ، سُہ کیٛاہ کرٛٮ۪کھ دی؟ دَپہِ سعیدہ فلانُن، فلٲنی اِنسان گوٚو کامیاب، یعنی فلٲنی بِن فلٲنی یہِ ہسا گوٚو کامیاب، اولا یشکا بادہُ ابدا، ییٚمہِ پَتہٕ وۄنۍ زانٛہہ ناکام گژھِ نہٕ کینٛہہ، یہِ دی کرٛٮ۪کھ سُہ، یعنی یہِ چھُ کامیٲبی، ٲخری کامیٲبی، وۄنۍ ییٚمہِ پَتہٕ ناکٲمی أمِس وٕچھِنۍ چھَنہٕ کینٛہہ. اور ییٚمِس اِنسانَس حلقہٕ گژھِ نامے عمالُک پوتُر، تٔمِس گژھِ گۄناہ زیادٕ، یہِ دی کرٛٮ۪کھ فرشتہٕ، یہِ کیٛاہ دَپہِ؟ شقیا فلانُن، ہے فلٲنِس اِنسانَس پیوٚو تاوُن، وَلا یشکا وَلا سعیدہ بادہُ ابدا، ییٚمہِ پَتہٕ وۄنۍ یہِ زانٛہہ کامیاب گژھِ نہٕ کینٛہہ، یعنی کامیٲبی تہٕ ناکٲمی چھِ ٲخری، یُس اِنسان کامیاب گوٚو ہمیشہٕ خٲطرٕ، یُس ناکام گوٚو ہمیشہٕ خٲطرٕ. اَوَے چھِ اَتھ وَننٕے یوم الحسرا، یہِ چھُ حسرتُک تہٕ ندامتُک دۄہ، کینٛژَن گژھِ حسرت اور کینٛژَن گژھِ یوم الراجفہ، یوم الزیٖنہ، اَتھ چھِ واریاہ ناو تھٲومٕتۍ مُفسریٖنو، نَمنَمَتھ ناو چھِ بازو کٔرمٕتۍ اَتھ. یَتھ چھِ وَننٕے کہِ یوم التغابن، یہِ گوٚو ہار جیٖتُک، کانٛہہ کینٛہہ اِنسان ہارن تہٕ کینٛہہ زینن. بہرحال ییٚمِس اِنسانَس دٔچھنِس اَتھَس منٛز نامے عمال یی دِنہٕ، سُہ دی کرٛٮ۪کھ، ہا او مُکرو کِتابیہ، وٕچھو میون نامے عمال، اِنی غنن تہٕ اَننی مُلاقِن حِسابیہ، تٔمِس دَپن وجوٗہات کیٛاہ چھُ، ژٕ کیٛازِ گوٚو کامیاب، ژٕ کیٛازِ بَنیوکھ جنتی، چٲنۍ کیٛازِ آوُے دٔچھنِس اَتھَس منٛز نامے عمال دِنہِ. یہِ دَپہِ اِنی غنن تہٕ اَننی مُلاقِن حِسابیہ، ییٚلہِ بہٕ دُنیاہَس منٛز اوسُس، دُنیاہَس منٛزٕے اوس مےٚ پَکہٕ گُمان کہِ اللہ پاک ہیٚیہِ میٛانہِ زندگی حِساب، میٛانٮ۪ن عمالَن، میٛانہِ زندگی، میٛٲنِس أکِس أکِس شَہَس لَگہِ رَز گژھ، یعنی یہِ گژھِ میٛٲنۍ زندگی پیش، اِسلیے اوسُس بہٕ. اللہ پاک چھُ برونٛہہ کُن فرماوان سورہ کَہفَس منٛز، ییٚمِس اِنسانَس من کانہٕ یَرجو لِقاء رَبِّهِ، ییٚمِس اِنسانَس اُمید آسہِ کہِ مےٚ چھِ پنٛنِس پَروَردِگارَس سۭتۍ مُلاقات کَرُن، یعنی پَنٕنۍ زندگی، پَنٕنۍ نامے عمال، پَنٕنۍ عمال چھِ مےٚ خۄدایَس برونٛٹھ کَنۍ ترٛاوٕنۍ، یِم گژھن پیش. من کانہٕ یَرجو، ییٚمِس اِنسانَس اُمید ٲس کہِ مےٚ چھِ پنٛنِس پَروَردِگارَس سۭتۍ مُلاقات کَرُن، فَل یا عمل عملن صالحہ، یقیٖنن ضروٗر بہِ ضروٗر کَرِ سُہ نیک عمال، وَلا یہِ شریٖک بے عبادت رَبِّهِ احدا، خۄدایَس سۭتۍ ٹھہرایہِ نہٕ کٲنٛسہِ شریٖک عبادتَس منٛز کینٛہہ، یعنی بَس کَرِ خٲلِص عبادت خۄداے سٕنٛدِ خٲطرٕ اور بیٚیہِ کَرِ ٹھیٖک تہٕ نیک عمال. تہٕ ییٚمِس اِنسانَس نہٕ گُمانٕے آسہِ مےٚ چھُ خۄدایَس سۭتۍ مُلاقات کَرُن، مےٚ چھُ پنٛنہِ زندگی سۭتۍ مُلاقات کَرُن، میٲنۍ نامے عمال یِن مےٚ پیش کَرنہٕ، فرمُت گۄڈنِچ غفلت چھِ أتھی گژھان، تہٕ یہِ چھُ پَتہٕ اِنسان بدی کَران، یہِ چھُ بدی بدکارَن کُن دَوان، بے پردگی، بے حیٲیی، بے نِمٲز، أمِس چھُ یہِ عام گژھان. وجوٗہات کیٛاہ چھِ؟ أمِس چھَنہٕ اُمیٖدٕے بِچٲرِس، اِسلیے فرموکھ کہِ ییٚمِس اِنسانَس اُمید آسہِ، اَمامَن خاف مقام رَبِّہِ، یُس اِنسان کھوٗژ خۄدایَس برونٛٹھ کَنۍ کھڑا گژھنَس، کھوٗژ وَنہَن نفسا انِل ہوا، بیٚیہِ بَچووُن پَنُن نفسہٕ خٲہِشاتو نِش، یِم خٲہِشہٕ اَنٛدراسَس وَسان تِمو نِش بَچووُن پَنُن پان. اللہ پاک فرما اِن الجنت ہیل ماوا، أمۍسٕے شخصہٕ سُنٛد ٹھِکان چھُ جنت. ییٚمِس اِنسانَس زٕ کالٹی آسہٕ، اَکھ اوس خۄدایَس کھوژان، خۄداے سُنٛد خوف اوسُس دُنیاہَس منٛز، اور بیٚیہِ اوس نہٕ پَنٕنۍ خٲہِشات، یِم بُرٕ خٲہِش، ناجٲیِز خٲہِش، تِم اوس نہٕ پوٗرٕ کَران کینٛہہ. نفس چھُس تقاض کَران گٮ۪وَن وان لاگو، بے حیٲیی کَرو، مٔکٕرۍ پَلو لاگو، ٹایِٹ پَلو لاگو، یہِ اوس أمِس نفس تقاض کَران، یہِ اوسُس نہٕ مانان، یہِ اوس دَپان نہ بِلکُل نہٕ، مےٚ چھُ زندگی شریعت تہٕ سُنت مُطابِق، مےٚ چھِ زندگی پنٛنِس خۄداے سٕنٛدِ حُکمَن تحت گُزارٕنۍ، مےٚ نفس کیٛاہ تقاض کَرِ، یہِ نفسٕکۍ تقاض چھِنہٕ مےٚ پوٗرٕ کَرٕنۍ کینٛہہ. اللہ پاک فرمان أمِس خوف گوٚو تٲری، بیٚیہِ نفسُک نہ مانُن، یعنی پَنٕنۍ نفسٕچ خٲہِشات کٔرِنۍ نہٕ پوٗرٕ کینٛہہ، میٛٲنۍ خٲہِشاتَن مُطابِق گُزارٕنۍ زندگی. فَ اِنَّ الجنت ہِیَ الماوا،
أمۍ سٕے شخصہٕ سُنٛد ٹھِکان چھُ جنت. بَلَل یہِ کَرَکھ اِنی زَنَن تو اَننی مُلاقِن حِسابِیا، مےٚ اوس گُمان کہِ میٲنۍ نامے عمال گژھن پیش. فہوا فی عیشتِ راضیا، قۄران دَپَن یہِ آسہِ زَبردست خۄش تہٕ خرم، کیازِ أمِس چھِ پاے کہِ یہِ میٲنۍ کامیٲبی ٲس ٲخری کامیٲبی، وۄنۍ ییٚمہِ پَتہٕ ناکام گژھٕ نہٕ بہٕ کینٛہہ. اللہ پاک فرمان یہِ آسہِ خۄش تہٕ خرم آسہِ، أمِس فرمان اللہ پاک نیر سا گژھِ جنتَس منٛز دٲخل. کَتھ جنتَس منٛز؟ یَتھ منٛز بے شُمار نعمت، یَتھ منٛز مکانات باغات چھِ، اور تَتھ زندگی منٛز گژھ سُہ یُس ہمیشہِ خٲطرٕ آسہِ وۄنۍ. سۄ جوٲنی کَرہوے عطا یَتھ نہٕ بُجَر آسہِ کینٛہہ، سُہ صحت کَرہوے عطا ییٚمہِ پَتہٕ نہٕ ژےٚ تکلیٖف تہٕ بٮ۪مٲرۍ آسہِ ہے وٕچھِنۍ کینٛہہ، اور تِژھ نعمتہٕ کَرہوے عطا یِم نہٕ چھِن نہٕ یِنی ژےٚ نِش کینٛہہ. نیر سا گژھ وَلکُم فِیہا ما تَشتہی انفُسُکُم، ژٕ گژھ جنتَس منٛز دٲخل اور چانہِ خٲطرٕ چھُ جنت آمُت بَناونہٕ، ژٕ یہِ تَتہِ خٲہِش کَرٮ۪کھ تہٕ چھُے ژےٚ پوٗرٕ یی کَرنہٕ. وَلکُم فِیہا ما تَدعوٗن، نٮ۪بَر تہِ کَڑوتھ نہٕ جنتہٕ منٛز کینٛہہ، یعنی چٲنۍ خٲہِشہِ تہِ یِن پوٗرٕ کَرنہٕ، اَمہِ جنتہٕ منٛز چھُے نہٕ ہمیشہٕ خٲطرٕ وۄنۍ نٮ۪بَر نیرُن ژےٚ کینٛہہ، ژےٚ چھُے أتی ہمیشہٕ خٲطرٕ روزُن. یہِ گوٚو اَکھ زِندگی. فی عیشت راضیا فی جنتن عالیا، اللہ پاک فرمایس نیر گژھِ عالِشان جنتَن منٛز. وَ اَمامَن خف وَ اَمامَن اوتیا کِتابہ ہوٗ بِشِمالی، اللہ پاک فرماوان ییٚمِس اِنسانَس کھوڑِس اَتھَس منٛز آو نامَے عمل دِنہٕ، کھوڑِس اَتھَس منٛز کٔمِس یی دِنہٕ؟ ییٚمِس اِنسانَس گۄناہ ٲسۍ. وَ اَمامَن اوتیا کِتابہ ہوٗ بِشِمالی، یہِ دی کرٮ۪کھ ہا او مُک کیٛاہ وَنہِ یہِ دی کرٮ۪کھ حظ ییٚمِس کھوڑِس اَتھَس منٛز. یِم تھاین مَستوٗرات حظ موبایل بنٛد گۄڈنٮ۪تھ، تھوڑا تھاوو موبایل بنٛد 5-10 مِنٹَن تہٕ پَتہٕ چھُ سہلَس پَتہٕ نیرو ہَن چھِ. وَ اَمامَن اوتیا کِتابہ ہوٗ بِشِمالی، اللہ پاک فرمان یِمَن اِنسانَن کھوڑِس اَتھَس منٛز نامَے عمال آو، یہِ دی کرٮ۪کھ یہِ دَپہِ یا لٔے تَنی لَم اوٗتا کِتابی، ہاے افسوٗس میون نامَے عمال کیٛازِ آو مےٚ کھوڑِس اَتھَس منٛز. وَلَم اَدنی ما حِسابِیا، مےٚ کیٛازِ آو میون حِساب وَننہٕ، یعنی یہِ گژھِ پریشان پَشیمان گژھِ، أمِس گژھِ خۄدا کٔرِن رحم، أمِس گژھِ خجل خٲری تَتہِ. وجوٗہات کیٛاہ چھِ؟ سٲری وٕچھان کہِ أمۍ سُنٛد کار درٛاے نوٚن، أمۍ سٕنٛز سٲری أنٛدرِم حالات درٛاے نٔنۍ، یہِ کیُتھ اوس، أمۍ کِژھ چھِ زندگی بَسر کٔرمٕژ، تَنہٲیِین منٛز کیٛاہ اوس کَران، جلوَتَس منٛز کیٛاہ اوس کَران، سکوٗلَس منٛز کیٛاہ اوس کَران، گَرِ کیٛاہ اوس، کِژھ چھَن زندگی گُزٲرمٕژ، یہِ سورُے أمِس برونٛٹھ کُن، اِسلیے أمِس گژھِ رُسوٲے تَتہِ. یہِ دَپہِ مےٚ دَپہِ مےٚ کیٛازِ آیو میون نامَے عمل دِنہٕ. وَلَم اَدرِما حِسابِیا، اِنی زَنَن تہِ مےٚ کیٛازِ آیو میون نامَے عمل وَننہٕ. بَلَل یہِ آسہِ کرٛٮ۪کہٕ دِوان، یہِ آسہِ پریشان، یہِ آسہِ پَشیمان، اللہ پاک فرم فرشتَن، فرشتو حضوٗ ہوٗ رٔٹھیوٗن یہِ، کُس رٔٹھیوٗن؟ یہِ مُجرِم بَندٕ رٔٹھیوٗن ییٚمۍ میٲنۍ نافرمٲنی چھِ کٔرمٕژ، خضوٗ گٔنڈِہُن تۄہہِ، فغُلوٗ جکڑِہُن، رٔٹھیوٗن تہٕ جکڑِ، یعنی زنجیٖر لَگٲیوس، توک لَگٲیوس. بہرحال یِتھَے پٲٹھۍ یِن أمِس مُجرِمَس توک لَگاونہٕ، یِتھ پٲٹھۍ حظ یِوان چھِ یِم پُلیٖس وٲلۍ آیہِ تہٕ گٔنڈِہَس ہَتھٕ کَڑِ گٔنڈِہَس، بیٚیہِ چھِ یَپٲرۍ تِم ترٛاوان تَتھ کیٛاہ چھِ وَنان، آ چین ترٲوِس یَپٲرۍ نٲلۍ، ہٹِس ترٲوِس چین نٲلۍ، اور بیٚیہِ چھِس ہَتھٕ کَڑِ گَنڈان. اللہ پاک فرمان بہٕ تہِ گَنڈَن مُجرِم، أسۍ ترٛاوہون نہٕ ییٚتہِ یَلہٕ، یُس میون نافرمان اوس سُہ تہِ گَنڈہون، چاہے سُہ مَستوٗرات ٲس یا مَرٕد آسہِ، یُس تہِ آسہِ سُہ آسہِ أسۍ گَنڈہون سُہ. وَلا یوٗ سیٖکو وَساقہ احد، گَنڈہون تِتھ پٲٹھۍ یِتھ پٲٹھۍ نہٕ کٲنٛسی آسہِ گوٚنڈمُت. صحابہ کِرامو کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم، اللہ پاک فرماوان بہٕ گَنڈَن مُجرِم، البتہ گَنڈَن تِتھ پٲٹھۍ یِتھ پٲٹھۍ نہٕ آز تانۍ کٲنٛسہِ آسہِ گوٚنڈمُت. عرض کوٚرُکھ حضرت سُہ کِتھ پٲٹھۍ گَنڈِس اللہ پاک؟ نبی پاک علیہ صلاتُ وسلام فرمووُکھ صحابہ ییٚلہِ خۄدا صٲب پنٛنِس مُجرِمَس گَنڈِ، تٔمِس یی یِتھ پٲٹھۍ گَنڈنہٕ کہِ تٔمِس یی تالہِ زوٚد کَرنہٕ، تَپٲرۍ یہِ زنجیٖر تارنہٕ، سُہ یِیہِ شرمگاہ کِنۍ نٮ۪بر کَڑنہٕ، اَمی اعتبار یی تٔمِس توک ترٛاونہٕ نٲرۍ. اللہ اور بیٚیہِ کٔس پانٛژھ فُٹ تہٕ شےٚ فُٹ زنجیٖر نہٕ کینٛہہ، سبعوٗنا ذِرَاءً فَصلُکُ، قۄرانِ پاک فرمووُن تَتھ آسہِ 70 گز پیمٲیِش تَتھ، یعنی 70 گز زیٖٹھ آسہِ سۄ زنجیٖر، تٔتھۍ منٛز یی جکڑنہٕ، تٔتھۍ منٛز یی رَٹنہٕ یہِ. بہرحال یہِ تُلنہٕ اللہ پاک فرمایس خضوٗ ہوٗ فغُلوٗ، گَنڈِہُن یہِ میون مُجرِم بَنٛدٕ ییٚمۍ میٲنۍ نافرمٲنی کٔر، سُمَل جحیٖم صلوٗ، تُلِہُن تہٕ لَگٲیہُن جہنمَس منٛز. بہرحال زٕے ٹھِکان چھُ، یا چھُ جنت تہٕ نَتہٕ چھُ جہنم. بہرحال وۄنۍ کَمہِ اعتبار چھُ یہِ جنت تہٕ جہنم؟ اللہ پاک فرماوان جنت چھُ یُس فرما بردار اوس، یُس سعیٖد اوس، فَأَمَّا الَّذِينَ شَقُوا فَفِي النَّارِ، یُس اِنسان شکی اوس، بدبخت اوس، گۄناہ کٔشِن کٔرمٕتۍ دُنیاہَس منٛز، فَفِي النَّارِ، یہِ لَگوہَن دوزخَس منٛز. وَأَمَّا الَّذِينَ سُعِيدُوا، یُس اِنسان نیک بخت اوس، نیک کامہِ آسَس، نیک اَتھوار ٲسِس، فَفِي الْجَنَّة، یہِ اِنسان لَگاوُن اَسہِ جنتَس منٛز. یِمٕے زٕ ٹھِکان چھِ، ترٛیٚیِم کانٛہہ ٹھِکانٕے چھُنہٕ، یا چھَس راحت تہٕ نہ چھُس عذاب. تہٕ بیٚیہِ سُہ عذاب تہِ آسہِ اللہ پاکَن رحم، دوزخَس منٛز چھُنہٕ سَہل عذاب کینٛہہ. یہِ گوٚو تِژھٕے ہِش کَتھا، اِنسان ہیٚکہِ نہٕ تصوُرٕے کٔرِتھ کہِ دوزخ کیٛاہ چھُ حظ، اِنسان ہیٚکہِ نہٕ تصوُر کٔرِتھ. وجوٗہات کیٛاہ چھُ؟ یہِ چھُکھ پوٗشیٖت آمُت سورُے تھاونہٕ، یِم دُنیاہَس منٛز تکلیٖف چھُ چھُنہٕ کِہیٖنۍ تَتہِ حظ، بٔلکہِ بعض بُزرگ چھِ فرماوان ییٚلہِ اِنسان دوزخہٕ منٛز اگر نٮ۪بر کَڑہون اِنسان، یُس حظ دوزخَس منٛز زالہون، پَتہٕ اَنہون سُہ لَگاوُن دُنہیٖکِس نارَس منٛز، ووٚکھ تٔمِس پیٚیہِ نِنٛدٕر یَتھ نارَس منٛز، کیٛاہ پیٚیَس وجوٗہات؟ تٔمِس باسہِ نہٕ کِہیٖنۍ دُنیِہُک نار حظ، دَپہِ یہِ چھُنہٕ کِہیٖنی، کیٛازِ ییٚمہِ کھۄتہٕ 70 گَن چھُ آمُت سُہ بَڑکاونہٕ.
تیز کرنہٕ، تہٕ اس لیے چھُ بہرحال تَتہِ ہیٚکہِ نہٕ کانٛہہ اِنسان، أمِس کیاہ آسہِ بیٚیہِ، یہِ گٔے یِژھ ہِش کَتھا قۄرانہِ پاک چھُ فرماوان ییٚمہِ ساتہٕ دوزخی ییٚلہِ دوزخس منٛز لگاونہٕ أمِس یی گۄڈٕنیٚتھ لِباس لاگنہٕ، لِباس کَمیُک یی اَتھ لاگنہٕ، سرابیٖلہُم مِن قطران، أمِس یی تارکولُک لِباس لاگنہٕ اور تٔتھۍ تارکولَس یی نار دِنہٕ پَتہٕ، یعنی یہِ گوٚو تِژھ ہِش کَتھا اِنسان زوٚن حمام، حمام زولُن اکھ اِنسان اوٚنُکھ أمِس لگیکھ پَلو پَتہٕ چھوٚکیس پیٹرول تِمن پَلوَن، یُتھُے پیٹرول چھوٚکیس پَتہٕ دِتِس نار، پَتہٕ تُلُکھ تہٕ لگووُکھ أتھۍ حمام گجہِ منٛز، أمِس کیاہ گژھِ، اکھ چھوٚکیس پیٹرول بیٚیہِ لگووُکھ نارَس منٛز، یعنی جہنمَس منٛز کیاہ آسہِ، تَتہِ چھُ تَلہٕ تہِ نار تہٕ پٮ۪ٹھ تہِ نار، لَرِ تہِ نار تہٕ ییٚمہِ سایڈٕ تہِ نار، اکھ گوٚو عذاب نارُک عذاب، بیٚیہِ آسن سرف یِوان تہٕ تِم تہِ آسن ٹۄپہٕ دِوان، اکھ اکھ سرف فرمووُکھ کہِ تٔمِس چھُ تالہِ ژوٚرمُت نس مستٲنی رٮ۪تھ، تیوٗتاہ چھُ تٔمِس خطرناک زہر، اور بیٚیہِ کوٗتاہ چھُ موٚٹ، فرمووُکھ ییٖژاہ اوٗنٹِس گردن چھِ موٚٹ ییٖژاہ ہن چھُ اکھ اکھ سرف موٚٹ، یِمٕے آسن نہٕ اکوے سرف اِنسانس چِپکان کینٛہہ، ہتہٕ بٔدی سرف آسن ٹۄپہٕ دِوان یِکوٹے، گُنُس چھُ تَتِچ بیُش، یوٗتاہ بوٚڑ کھر چھُ آسان یوٗتاہ آسہِ جہنمس منٛز بیُش اکھ، یِہوے آسہِ أمِس ٹۄپہٕ دِوان ٹۄپا، اسلیے بہرحال اکھ چھُ أمِس بۄچھوُن عذاب، بیٚیہِ آسٮ۪س جہنمُک ہُپٲرۍ سرف ٹۄپہٕ دِوان، ہُپٲرۍ فرشتہٕ چوب دِوان، أمِس آسن طرح طرح کیٚنٛہہ، اسلیے فرموو کہِ نافرمان مےٚ چھِ تِم ییٚتہِ حالات آخرتس منٛز ماکانو یختصبون، ییٚمیُک نہٕ تٔمِس گُمان تہِ اوس، تہِ بہرحال یُس اِنسان دُنیاہس منٛز آو یہِ دَپان آز کَتہِ گژھِ کَتہِ گژھِ، دوٚپہوس یہِ چھُ بہرحال مانُن ضروٗری، یُس اِنسان نہٕ مانہِ تٔمِس چھُ پَتہٕ پِٹُن تَتہِ، اِسلیے چھُ یَس تہٕ پَس ییٚتی مانٕنۍ، قۄرانہِ پاک فرمٲو یُس اِنسان نیک اعمال کَرِ من عمل صالحا من ذکر او انثى، ییٚمہِ اِنسانن نیک اعمال کٔرۍ چاہے سُہ مرد ٲسۍتن یا مستوٗرات ٲسۍتن، فلنوحینہ حیاتا طیبہ، فرمووُکھ أسۍ کَرو دُنیاہس منٛزٕے خۄش خۄشگوار زندگی عطا، پُر لطف تہٕ پُر بہار زندگی دِمہوس دُنیاہس منٛز، مگر شرط چھِ نیک اعمال چھِس کَرٕنۍ، ییٚمۍ بندن تہٕ ییٚمۍ بندی چاہے سُہ مرد ٲسۍتن یا مستوٗرات ٲسۍتن، اللہ پاک فرمان یُس تہِ نیک اعمال کَرِ، فلنوحینہ حیاتا طیبہ، أمِس کَرو أسۍ پُر لطف تہٕ پُر بہار زندگی عطا، دُنیاہس منٛزٕے خۄش تہٕ خۄشحال آسہِ، کانٛہہ پریشٲنی کانٛہہ اُلجن نہٕ کِہیٖنۍ، ہر اعتبار کوٚر أمِس آسٲنی، اور بیٚیہِ کیاہ کوٚرُس، وَلا نزیٖن نہُم اجر اہم بیٚیہِ احسن ماکہٕ بیٚیہِ احسن ماکانو یا ملون، قیامتُک دۄہ دِمو أمۍ سٕنٛدِ اعمال ہُنٛد اجر، أمِس یِم أمۍ دُنیاہس منٛز اعمال کٔرۍ تِمن ہُنٛد اجر دِمہوس قیامتٕکۍ دۄہ، نٮ۪ماز ہُنٛد اجر میلیس، روزُک اجر، پردُک اجر، حیاہُک اجر، یِمن سارنٕے اعمال ہُنٛد اجر دِمہوس اور تُلہون تہٕ لگاوہون جنتس منٛز، اور ییٚمہِ انسانن نافرمٲنی کٔرمن وَمن آرز ان ذِکری، ییٚمہِ اِنسانن نافرمٲنی کٔر، میانہِ ذِکرِ نِش پھوٚرُن بُتھ، نافرمٲنی کٔرٕن، فإن له معیشة ضنکا، قۄرانہِ پاک فرماوان أمِس کرو گۄڈنیُک سزا أسۍ کہِ أمِس کرو أسۍ دُنہِچ زندگی تنٛگ أسۍ گۄڈنیٚتھ، دُنیاہس روز تلخ تہٕ بےٚ مز کٔرِتھ، دُنیاہس منٛز گژھِ پریشان، عذاب یی اَسہِ دُنیاہس منٛزٕے کرنہٕ، سُہ کِتھ پٲٹھۍ چھُ عذاب، قۄرانہِ پاک فرماوان تل تہِ کھالہوس عذاب تہٕ پٮ۪ٹھ تہِ والہوس، مِن تحت ارجلہم ومن فوقہم، تل تہِ کڑہوس عذاب، تیٚلہِ یِم عذاب کیاہ گوٚو، اولاد گژھِ نافرمان، حالات گژھن پریشان، گژھِ بٮ۪مار، گژھِ کوٹس لوٚگ، کتھ تانۍ لوٚگ تہٕ گوٚو پریشٲنی منٛز مُبتلا، ہیرِ تہِ والہوس عذاب، ہیٚرِم عذاب حُکُمران، خانٛدار، ہش، ہیر باب، یِم سٲری گژھن أمِس نافرمان، یِم کَرن أمِس تنٛگ، تَلہٕ تہِ آسہٕ کھڑوس عذاب تہٕ پٮ۪ٹھ تہِ والہوس، چھِنہ واریاہ مستوٗرات یِوان، نہ حظ نہ چھُ نیٚچوٗ فرما بردار، نہ چھُ خانٛدار، مےٚ حظ چھِ یِم شُرۍ تہِ ستاوان تہٕ خانٛدار، اَمیُک مطلب گوٚو یہِ چھُ تعلیٖم عذاب تہِ برسومُت خۄدا سٕنٛدِ طرفہٕ اور پٮ۪ٹھِم عذاب تہِ چھُ، اَمہِ منٛز نیرنٕچ وَتھ کیٛاہ چھُ، حضرت موسیٰ علیٰ نبیٖن علیہ صلاتُ وسلامَس پِرٛژھ أکۍ نفرَن، دوٚپمَس حضرت موسیٰ ژٕ وَن تہٕ اَسہِ، اگر اَکھ اِنسان تیٖر آسہِ کٲنٛسہِ لگاوان، تٔمۍ سٕنٛدۍ تیٖرو نِش بَچنٕچ صوٗرت کیٛاہ چھِ، کِتھ پٲٹھۍ ہٮ۪کو بٔچِتھ تَنیو تیٖرو نِش، حضرت موسیٰ علیٰ نبیٖن علیہ السلام فرموُکھ کہِ وحی کَرو اِنتِظار، وٕچھو اللہ پاک کیٛاہ فرمایہِ، حضرت موسیٰ گوٚو اللہ پاکَس کٔرٕن فریاد، یا اللہ یِتھ پٲٹھۍ چھُ مےٚ سوال آمُت کہِ اگر کانٛہہ اِنسان کٲنٛسہِ تیٖر آسہِ لگاوان، تَنٛدیو تیٖرو نِش بَچنٕچ صوٗرت کیٛاہ چھِ، تہٕ اللہ پاکَن فرموُکھ کہِ تٔمِس چھِ بَچنٕچ صوٗرت کہِ سُہ کَرِ کٲم، سُہ کَرِ کٲم، سُہ چِپکہِ تٔمِس اِنسانَس سۭتۍ، یعنی تٔمۍ سٕنٛدٮ۪ن قدمَن منٛز گژھِ یُس تیٖر آسہِ لگاوُن سُہ بَچہِ تَنٛدیو تیٖرو نِش، کیٛازِ تور تیٖر ییٚلہِ دوٗر گژھِ، ییٚلہِ تٔمِس سُہ چِپکہِ سُہ، أمِس واتان نہٕ تٔمۍ سُنٛد تیٖر اَثر کینٛہہ، اَمیُک مطلب کیٛاہ گوٚو، اَمیُک مطلب گوٚو کہِ یِم حالات یِوان چھِ یہِ کُس چھُ سوزان، بٮ۪مار گوٚو کانٛہہ، پریشان گوٚو کانٛہہ تہِ کانٛہہ مُصیٖبت آو، یہِ سورُے مُصیٖبت چھُ خۄداے سٕنٛدِ طرفہٕ آسان، خۄداے سٕنٛدِ اِذنہٕ سۭتۍ گژھِ نہٕ کٕہٕنۍ چیٖز اَتہِ، حالات یِن، پریشان گژھن کانٛہہ، یوٚتانۍ نہٕ خۄداے سُنٛد اِجازت آسہِ، یعنی گویا کہِ یِم سٲری تیٖر چھِ برساوان کُس، حضرت اللہ پاک، یعنی یِم تہِ حالات چھِ خۄداے، چاہے تِم بہتر چھےٚ یا اَسہِ موافِق چھےٚ یا ناموافِق حالات چھےٚ، یِم تہِ حالات یِوان چھِ یَتھ دُنیاہَس منٛز تِم چھِ خۄداے سٕنٛدِ طرفہٕ یِوان حظ، بَلایے تیٖر اور کما فلق ہے، یعنی بَلا گٔے تیٖر، یعنی چھُنہ باسان اکھ اکھ تیٖر، بٮ۪مار گوٚو، پریشان گوٚو، کوٹن لوٚگ، کَتھ تانۍ لوٚگ، ہسپتالن لوٚگ، نافرمٲنی گٔے اولاد، خانٛدار گوٚو نافرمان، ہش گٔے نافرمان، ہیر باب گوٚو نافرمان، بَلایے تیٖر اور کما فلق ہے، وَسان کَپٲرۍ چھِ،
آسمان کن، چلانے والا شہنشاہ ہے، اسی کے زیر قدم اما ہے، سوائے اس کے مفر نہیں ہے۔ تو اگر تو یژھان چھ امن و امان تیس ضروری خدا سن قدم من واتن، خدا سن قدم من مطلب گو خدا سن فرما برداری کریں، تم سن اطاعت کریں، یل خدا خوش گس سوری کائنات خوش، نمس پریشانی جو خوش ہے آپ تو ہر سو بہار کا عالم، وگر نہ سارا عالم ہی عالم غم ہے، جو وگر نہ سارا عالم ہی عالم غم ہے، اور جو خوش ہے آپ تو عالم ہمارا عالم ہے، وگر نہ سارا عالم ہی تباہ و برہم ہے، یل خدا خوش تو خوشی تیری امان دو جہاں ہے، تیرے تابع زمین و آسمان، بس خدا سن سوری حض، یل خدا خوش زمین تہ خوش تو آسمان تہ خوش، دنیا مخلوقات تہ خوش، مگر شرط چھ گڈن گس خدا صبر روز روز آسن، یل خدا خوش تمام کائنات، جو خوش ہے آپ تو ہر سو بہار کا عالم، تمام طرف چمس بہارے بہار، خاندار تہ فرما بردار، نچی تہ فرما بردار، حالات تہ ٹھیک، گام تہ ٹھیک، سوری ٹھیک، ماحول تہ ٹھیک، حکمران تہ ٹھیک، سری رعایت ٹھیک، پریشانی تل جن، یل یہ نافرمان بنو اللہ پاک سن، یل مین نافرمانی کر تمام کائنات بنا بہ چون نافرمان، چون بوز نا کہیں، نہ بوزی شری، نہ بوزی خاندار، نہ بوزن دنیا والی کہیں بوز چون، بلکہ یم چون سوار آن یمس سہ گائے خدمت کھیوان سہ گاو تہ کر چون نافرمانی، چھ بزرگ اس سہ دن یم سات بہ خرس چھس سواری کرنے کھسن، اگر تھوڑا بہت سہ بتکہ بس تمس چوب دن کی بس پنسی پانس ملامت، وجوہات کیا بس دپان یہ خر کرنگ تمنگ مین نافرمانی یوتھ نا کی گڑبڑ آس اندر عمال مز، امی مطلب گو مجھے پنسی پانس ملامت کریں، امس خرس چھ کہیں قصور، قصور مے پانس کی بنو نافرمان مانو عمال وجہ سے، امالکم اعمالکم یم اعتبار تھی عمال تمہیں اعتبار تہوی حکام تو حالات، اس سے بہرحال حضرت رسول پاک علیہ الصلاۃ والسلام یہ معراج کور، امو یور کتنا کھسن اور واپس کتنا وسن، عرض کورک جبرائیل، جبرائیل یور کیا کھسن اور کیا وسن، جبرائیل کور عرض یا رسول اللہ وسلم یور سے لکن ہند اعمال کھسن اور فاصلہ وسن، یم اعتبار اعمال تمی اعتبار فاصلہ، اس لیے اگر حالات بناؤ بہتر تیل ضروری خدا سن فرما برداری، امی عائشہ رضی اللہ تعالیٰ سوز امیر معاویہ خط، خط کیا سوز امی عائشہ، مے کر کھان نصیحت مگر مختصر گھس آس، ولا تکثری علی، مختصر نصیحت گھس آس، واریاہ گھسن آسن سا بڑ نصیحت اس میں یاد تھوئی مشکل گھس، امی عائشہ فرموس کہ حمد و صلات پت فرموس مشی بوزمت رسول اکرم صلی اللہ علیہ وسلم نش، اس انسان خدا سن فرما برداری کرت، خدا سن رضا موجب لکن ناراض کر، خدا تہ گوس خوش، کیم ٹائم گو مخلوق تہ گھس رس، یعنی خدا تہ خوش تو مخلوق تہ، اور اس خدا اس انسان مخلوقس خوش کرنے باپت خدا سے ناراض کر، مخلوق گو تمس خوش، خدا گوس ناراض، کی ٹائم گھس یم رز گئے تم تہ گھن ناراض، نہ ہو رز تو نا، اس لیے ضروری خدا سن فرما برداری کریں، اللہ پاک وامن آرزان ذکری، یم انسان میانہ ذکر نش بت پھر، مانو احکامو نش بت پھرن، دور گو مان دین نش، فن لہو معیشت ضنقا، گنچ سزا امس کرو دنیای زندگی تنگ، پریشان سنوس کر الجھن، امس آس ٹینشن، امس آس ڈپریشن، یہ ٹینشنک دوا کھیون، نہ پی لگان، ہنگ تو منگ پریشانی، پوسہ سوری چھ سو آرام سکون چھ نچو چھ فرما بردار کی، خاندار چھ ٹھیک کی، خاندار چرس چون، خاندار بدل کن ہوڑ بدل کن مصیبت پھسیومت، اس لیے آج پریشانی پریشانی، الجھن الجھن، آج اخ مسلہ آج مکلان تو بیس مسلس من پھسن، بیاکھ مکلان تو بیس من پھسن، مولوی صوب فکری چھ تران گھسن کیا سانہ زندگی، امس دپس چانہ زندگی چھ گھسن کی، پانے پنس پانس یہ مصیبت، وجوہات کیا گوڈ دیز پنی زندگی نظر کہ مے ما کن سات خدا سن نافرمانی گھن، بہ ما خدا سن احکامو نش دور، اگر دور تیل حالات لازمن، تیل انسان امہ موجب امہ مز نبر نیر نت کر تعیز دور، نہ کرس بزرگ سن دعا دور، وجوہات کیا امس خدا سن لانت آس ہمیشہ برسن، تمس ہک بزرگ سن دعا کرت یوتھ نا خدا سن فرما برداری کر سا، اخ سزا دنیا مزے پریشانی الجھن تو پریشانی اس دنیا مز، دم ونحشرہم یوم القیامۃ اعمٰى، اللہ پاک فرمان اس میون نافرمان آس قیام دکھ دہ تلن ان ستی اون وتھ قیام دکھ دہ عیدی کرک قال ربی لما حشرتنی اعمٰى، یا اللہ بہ کیاز ولتھ ثا امان سی وقت کن تو بصیرہ، بہ اس دنیا مز گاش وول، یعنی گاش اسم چشمہ دنیا مز، بہ وس معاشر کس مودان مز اون تو وتھس کیاز، اللہ پاک فرمائس کذالک اتتک آیاتنا، دہ دنیا مز مشرت ث مین آیات، دنیا مز مشروت ث میون دین تو میون نبی، و کذالک الیوم تنسا، ث مشروتس بہ تت مے مشروک ث یت، امس خدا مشرہ تمس کس تھا یاد تتھ، اس لیے ام سن ٹھکان جہنم، اس لیے زی وت اخ وت آسانی ہز، بیاکھ وت مشکلات ہز، یت تہ مشکلات تو آخرت مز تہ مشکلات، بیاکھ زندگی یت تہ آسانی تو آخرت مز تہ آسانی، سو کو زندگی سہ چھ اعمالن ہز زندگی، اور بیاکھ چھ نافرمانی ہز زندگی،
فٲصلہٕ چھُ پانَس تامَتھ. اِنسان خۄش روزیا دُنیاہَس منٛز تہٕ آخرَتَس منٛز کِنہٕ یہِ چھُ یَژھان بہٕ گوٚژھُس ییٚتہِ تہِ پریشان گژھُن تہِ تَتہِ تہِ قۄران چھُ برحق حظ دَپان حظ نافرمٲنی کٔرِتھ مےٚ سکوٗن چھُنہٕ تصوُرٕے حظ أمِس ہیٚکہِ نہٕ میٖلِتھ. قۄران چھُ برحق, یہِ چھُنہٕ تصوُرٕے کہِ اَمہِ ہٹِتھ گژھِ. یُس اِنسان نافرمان پریشان آسہِ ضروٗر, یُس اِنسان چاہے ٹٮ۪نشَن پونٛسہٕ ٲسۍ تٔمِس کوٗتاہ, پونٛسو سۭتۍ کٔمِس میلیو سکوٗن؟ پونٛسہٕ چھُنہٕ وَنان سکوٗنَس کینٛہہ, پونٛسہٕ باوجوٗد کَرٮ۪س اللہ پاک پریشان. یِمَن ؤنِو بظٲہِر چھُ باسان دُنیا والٮ۪ن کہِ فلٲنی چھُ خۄداے سٕنٛز نافرمٲنی کٔرِتھ خۄش, نہ یہِ چھُنہٕ ووٚتھمُتُے. تٔمِس دٔپِو أنٛدرِم دِلٕکۍ حالات وَن ژٕ اَسہِ, أنٛدرِم أنٛدرِم حالات کیٛاہ چھُ. سُہ چھُ پھٹنَس بِچور پانومُت, سُہ چھُنہٕ ہٮ۪کان کٲنٛسہِ ؤنِتھ تہِ. سُہ دوٚپ مےٚ اگر بہٕ وَنہٕ کٲنٛسہِ دُنیا وٲلۍ دِن مےٚ تانہٕ, خۄداے سُنٛد کرام ہیٚکہِ نہٕ غلط ٲسِتھ کینٛہہ. بَس یُس فرما بردار چاہے تٔمِس ٲسۍتَن کینٛہہ یا نہ ٲسۍتَن کینٛہہ, سُہ پاڑِ منٛز کیٛازِ بیٚہِن نہٕ, تہٕ سکوٗن تہٕ آرام چھُ تٔمۍ سٕنٛدی خٲطرٕ. یہِ چھُ طے شُدہ کَتھ حظ. علی بِذِکرِ اللہِ تَطمَئِنُّ الْقُلُوب, میٛانیو بَندو بَس آرام تہٕ سکوٗن چھُ بَس میٛٲنِس یادَس منٛز تہٕ میٛانہِ فرما بردٲری منٛز. اِسلیے یِم اِنسان یَژھان چھِ أسۍ گژھو فرما بردار خۄداے سٕنٛدۍ, أسۍ گژھو آرام تہٕ راحت یَژھٕنۍ, أسۍ گژھو سکوٗن سان یَتھ دُنیاہَس منٛز تہِ روزٕنۍ آخرَتَس منٛز تہِ, تِمَن چھُ ضروٗری خۄداے سٕنٛز فرما بردٲری تٔمۍ سٕنٛز اِطاعت کَرٕنۍ ضروٗری چھُ تیٚلہِ حظ. بَس اَکٲے وَتھ چھِ, اَتھ ہٹِتھ چھَنہٕ بیٚیہِ کانٛہہ وَتھ کہِ بہرحال. اِسلیے چھِ أسۍ واریاہ وَتو نافرمٲنی کَرٕنۍ. مَستوٗرات چھِ غٲبتہٕ ذٔریعہٕ نافرمٲنی کَران, بے پردگی ذٔریعہٕ نافرمٲنی کَران, بے حیٲیی ذٔریعہٕ نافرمٲنی کَران. یِم نافرمٲنی چھِ ترٛاونہِ. اَکھ اَکھ وٕچھُن چھُ اَکھ اَکھ چیٖز, کۄس کۄس خرٲبی چھِ میٛانہِ زندگی منٛز, کۄس کۄس کھۄچَر چھِ میٛانہِ زندگی منٛز, کۄس کۄس گۄناہ چھِ میٛانہِ زندگی منٛز. اَکھ لِسٹ اَنو, کٲنٛسہِ مولوی صٲبَس نِش گژھو یا فون کَرو کٲنٛسہِ مولوی صٲبَس, مولوی صٲب ژٕ وَن تہٕ مےٚ کٕم کٕم گۄناہ چھِ یِم میٛانہِ زندگی منٛز چھِ. بہٕ حظ وَنَے ژےٚ پَنٕنۍ سٲرٕے زندگی, ییٚمہِ اعتبار چھِ میٛٲنۍ دۄہ گُزران, ییٚمہِ اعتبار چھِ میٛٲنۍ پَلو, میٛٲنۍ تِجارت, میون وۄتھُن, میون بِہُن, میٲنۍ معاملات, میٲنۍ معاشرت, میٲنۍ اخلاق چھِ یِتھۍ حظ. تُہۍ ؤنۍتو مےٚ ما چھِ خۄداے سٕنٛز نافرمٲنی کُنہِ جایہِ, پَنٕنۍ زندگی چھِ کٲنٛسہِ برونٛہہ کَنہِ پیش کَرٕنۍ. تُہۍ ؤنۍتو مےٚ گٔژھ نہٕ کانٛہہ نافرمٲنی گژھٕنۍ کینٛہہ, یا کٲنٛسہِ چھُ وَنُن کہِ ژٕ تھاو میٛانہِ زندگی نظر, مےٚ ما چھِ کانٛہہ غلط کٲم گژھان کینٛہہ. اِسلیے اگر کٲنٛسہِ کامیاب چھُ گژھُن, تٔمِس چھُ ضروٗری کانٛہہ رہبر تھاوُن برونٛٹھ کَنۍ یُس تٔمِس رہبٔری کَرِ, اور تٔمِس چھِ وَنٕنۍ پَنٕنۍ حالات کہِ مےٚ ؤنۍتو کِتھ پٲٹھۍ کامیٲبی کِتھ پٲٹھۍ لَبہٕ بہٕ, بہٕ کِتھ پٲٹھۍ یِم نیکی ہِنٛدِس ماحولَس منٛز, میٛٲنۍ زندگی کِتھ پٲٹھۍ گژھِ صحیح وَتہِ پٮ۪ٹھ کھڑا, نیکی پٮ۪ٹھ کھڑا, اعمالَن پٮ۪ٹھ کھڑا, خۄداے سٕنٛدِ رضاہَس پٮ۪ٹھ کھڑا. یہِ چھُ ضروٗری تیٚلہِ اِنسانَس یِم چیٖز برداشت کَرٕنۍ, اور أمِس چھِ کٲنٛسہِ پَنٕنۍ زندگی ہاوٕنۍ یا پانہٕ پَنٕنۍ زندگی سامیُن. صُبحن پٮ۪ٹھ شامَن تک کیٛاہ کوٚر مےٚ, غٲبت ما گٔے, کٲنٛسہِ ہٕنٛز تانہٕ ما دِژٕم کٲنٛسہِ, کٲنٛسہِ ما ستووُم, کٲنٛسہِ ما واتنووُم تکلیٖف, نٮ۪ماز چھا, حیا چھا, پاکدٲمنی چھا, پردٕ اوسا, بے حیٲیی ما گٔے, پَنٕنۍ اولادَن مُتعلِق چھُسا بہٕ حساس, یِہٕنٛز تربیت چھا, یِم ما چھِ کُنہِ جایہِ ڈٔلِتھ بِچٲرۍ, یِمَن مُتعلِق ما چھِ غفلت گژھان, یِم ما چھِ دیٖن نِش دوٗر گژھان, میٛٲنۍ بٔچی ما چھِ پردٕ نِش محروٗم گژھان. یِم سٲری چیٖزَن ہُنٛد چھُ أمِس خیال کَرُن, اور خیال کَرِ پَتہٕ اللہ پاک توفیٖق منٛگُن, یا اللہ آز دِتُتھ ژےٚ توفیٖق, پگاہ دیٖزِ توفیٖق, یعنی میٛٲنۍ زندگی گٔژھ اِستِقامتَس پٮ۪ٹھ گُزرٕنۍ. اللہ پاک فرماوان یِم اِنسان, اِن الَّذِینَ قالوا ربنا اللہ, یِمو اِنسانو ووٚن یعنی کلمہٕ پوٚرُکھ, ووٚنُکھ کہِ سون پروردِگار چھُ اللہ, اِن الَّذِینَ قالوا ربنا اللہ, پَتہٕ ڈٹے سُم مستقامو, پَتہٕ ڈٹے أتھۍ پٮ۪ٹھ, ڈٹے مطلب اعمال پٮ۪ٹھ گٔے کھڑا, پَتہٕ ہِلے نہٕ اورٕ یورٕ کینٛہہ, ڈٔٹِتھ روٗدۍ. سُم مستقامو, اللہ پاک تتنزل علیہم الملائکہ, فرشتہٕ یِن أمِس پٮ۪ٹھ اُتارنہٕ. تٔمۍ کیٛاہ ؤنِکھ, اللہ تخافو, تُہۍ مہٕ کھوٗژِو, کھوژُن چھُنہٕ کینٛہہ, وَلا تحزنوا, بیٚیہِ چھُنہٕ غم کَرُن کینٛہہ, یعنی خوف تہٕ غم, یعنی نہ چھُو دُنیِہُکُے خوف تہٕ نہ چھُو آخرَتکُے غم, تُہۍ دُنیاہَس منٛز تہِ کامیاب, تُہۍ آخرَتَس منٛز تہِ کامیاب. وَلا خوفٗن علیہم وَلا ہُم یحزنون, تُہۍ تتنزل علیہم الملائکۃ, اللہ تخاف وَلا تحزنوا, وابشروا بالجنہ, اور یِمَن دِیِو بشارت, یِہُنٛد دُنیا تہِ گوٚو بہتر, یِہُنٛد آخرت تہِ بَنیو بہتر, وابشروا بالجنہ, یِمَن دِیِو جنتٕچ بشارت. کٕمَن لُکَن, یِم ایٖمان أنِتھ ڈٹے پَتہٕ ایٖمان کٮ۪ن تقاضَن پٮ۪ٹھ. ایٖمانٕکۍ تقاض کیٛاہ گوٚو, ایٖمان تقاض گٔے اعمال, گۄنہو نِش بَچُن, یِم گٔے ایٖمٲنی تقاض, خۄداے سٕنٛز فرما بردٲری منٛز یُن اور خۄداے سٕنٛز نافرمٲنی منٛز نٮ۪بر نیرُن, یہِ گٔے ایٖمٲنی تقاض. اِن الَّذِین قالوا ربنا اللہ, یِمو کٔلمہٕ پوٚر, یِمو خۄداے سٕنٛز ربوٗبیت, خۄداے سٕنٛز ذاتُک اِقرار کوٚر, سُم مستقامو, پَتہٕ ڈٹے, چاہے حالات آیہِ کیٛاہ گوٚو, کِم تہِ حالات یِن, یہِ ڈٹیو حالاتَن برونٛٹھ کَنۍ تہِ, البتہ دیٖن ترٛووُن نہٕ کینٛہہ, سورُے تہِ کوٚرُن برداشت, البتہ دیٖن ترٛاوُن کوٚرُن نہٕ برداشت تہِ کینٛہہ. اِن الَّذِین قالوا ربنا اللہ, سُم مستقامو, تتنزل علیہم الملائکہ, فرشتہٕ یِمَن پٮ۪ٹھ نٲزِل کَرنہٕ, تِم دِیَن یِمَن بشارت, اللہ تخاف وَلا تحزنوا, نہ دُنیاہَس منٛز تۄہہِ کانٛہہ غم اور نہ تۄہہِ آخرَتُک کانٛہہ غم, تُہۍ دُنیاہَس منٛز تہِ آرام سان تہٕ راحت سان, تُہۍ آخرَتَس منٛز تہِ آرام تہٕ راحت. وابشروا بالجنہ, فرشتو بیٚیہِ دِیُکھ بشارت, کَمِچ, بالجنتِ اللتی, تَمہِ جنتٕچ, کُن تِم توعدون, ییٚتہِ یِمَن ہمیشہٕ خٲطرٕ روزُن چھُ. اَکٲے وَتھ چھِ, دُنیاہَس منٛز تہِ آرام تہٕ آخرَتَس منٛز تہِ آرام, جنت تہٕ خۄداے سٕنٛز نعمتہٕ. وجوٗہات کیٛاہ چھُ, وجہ چھُ اَکوے, یُس اِنسان فرما بردٲری منٛز آو. اِسلیے کَرو سٲری اِنشاء اللہ اِرادٕ, أزکہِ پٮ۪ٹھ کَرو خۄداے سٕنٛز فرما بردٲری, خۄداے سٕنٛز اِطاعت. اللہ پاک دِیِن وَدنہٕ بوزنہٕ کھۄتہٕ عمل کَرنُک توفیٖق.